پنجرٕ پٹِلۍ دارِ دمس پٮ۪ٹھ بِہِتھ ٲس سۄ آنگنٕچہِ خام دۄشہِ پٮ۪ٹھ نظرٕ کٔرِتھ خبر کمن گۄتن گٔمٕژ۔ نیٚبٕرۍ ٲسۍ ژِتھرٕنۍ تھوٚشۍ بوٗرٕ بتل گیٖر کٔرۍ کٔرۍ وسان۔ سۄ ٲس پانسٕے سۭتۍ ونان، "عجیٖب چھُ یہِ میون یادگنج۔ تِمن صحیفن ہٕنٛدۍ ورق چھُ پھیران، یِمن نہٕ بہٕ زانٛہہ اتھٕ لٲگِتھ ہٮ۪کہٕ، تہٕ ادٕ تِم پرٕنۍ، سُہ چھُ محال۔" یام تٔمۍ یِم الفاظ وۄزلیو وُٹھو نٮ۪بر کٔڑۍ، کوٚٹھ مُشکیٛاو تہٕ ژھۄپہٕ پھٔٹ۔ میٲنِس چوکاٹھس اندر دفن صحیفن تہِ کٔر از یِژھ کٲلۍ ورقن حرکت۔ میٲنِس وۄچھس اندر چھُنہٕ صرف صحیفٕے یوت دفن، اتہِ چھُ شاہن ہُنٛد زیوٗٹھ قٲفلہٕ تہِ تہٕ اکھ آسمان تہِ بوٗد، ییٚمیُک تاپُل میٲنِس روحس نوٗرٲنۍ وُلُتھ کران چھُ۔ مےٚ ووٚن نہٕ تس یہِ، بلکہِ کوٚرُم تحریٖر وۄچھس اندر صحیف کِس سفید ورقس پٮ۪ٹھ۔ سۄ ٲس وۄنۍ شوکل نظرو دوٗر فضاہس منٛز کیٛاہ تام ساران تہٕ بے خیٲلی منٛز ووٚنُن، "یِمے ژِتھرٕنۍ دۄہ ٲسۍ تہٕ سُہ جوٗے آیو۔ تٔمۍ ترٛٲو مےٚ تِژھ سہرٕ بٔرٕژ نظر زِ بہٕ پِگلییَس مومٕکۍ پٲٹھۍ قطرٕ قطرٕ تہٕ شرٛپییَس تس سٕنٛدِس رُمس رُمس منٛز۔ کِنہٕ سُے شرٛپیو میٲنِس وجوٗدس منٛز؟ تہِ توٚرُم نہٕ فِکرِ، نہ تمہِ دۄہ تہٕ نہ از۔" یہِ کتھ بوٗزِتھ آیہِ میٲنِس صحیفس تِم تمام الفاظ نہناونہٕ، یِم مےٚ شاید ازلہٕ پٮ۪ٹھ تحریٖر کٔرمٕتۍ ٲسۍ۔ میون ژونٛگ ژھیوٚو میون وۄچھ روشن کرنہٕ برونٛہٕے۔ مےٚ ؤنۍ نہٕ تس یِم حٲرثات کینٛہہ، بلکہِ ژٲپِم زن تہِ زہر۔ سۄ ؤژھ وِرسے تہٕ گٔیہِ قلم دانس نِش۔ مےٚ سوٗنٛچ، یہِ لیکھِ شاید تِمن ابٲومژ یادن ہٕنٛز تٮ۪مبرِ کاغذس پٮ۪ٹھ، یِمو تس سٕنٛدِس کنواسس پٮ۪ٹھ جاے رٔٹمٕژ ٲس۔ مگر تٔمۍ کٔر عجیٖب کرامات قلم دانہٕ تلہٕ سۄرمہٕ دٲنۍ کٔڑِتھ۔ پھیٖر شعوٗری طور گۄڈٕنِکہِ پھیرِ مےٚ کُن تہٕ ووٚنُن، "یہِ چھُ ژِتھٕرۍ جوٗکۍ سُنٛد گۄڈٕنیُک تہٕ شاید ٲخری نِشانہٕ۔ یَتھ منٛز چھُ پیٖسِتھ سۄرمہٕ۔ مےٚ ییٚلہِ تہِ یادن ہٕنٛز تلخ رز ژِتھٕرۍ جوٗکۍ سٕنٛز کل گٔنٛدراوان چھےٚ، بہٕ چھَس تیُتھُے سۄرمہٕ تُجہِ تارِ ٹارٮ۪ن لٲگِتھ أچھن ہٕنٛدۍ بے شُمار خواب پتھ پردٕ تھاوان۔ تہٕ یِم خواب چھِ پتہٕ وارٕ وارٕ تٔتھۍ صحیفس منٛز ژمان، یتھ منٛز ژِتھٕرۍ جوٗکِس مُتعلق مُکمل اکھ باب درج چھُ۔ وۄنۍ ہرگاہ چٲنِس صحیفس منٛز تہِ میٲنِس ژِتھٕرۍ جوٗکِس ہیوٗ کانٛہہ باب درج چھُ، تیٚلہِ رٹھ ژٕ تہِ یہِ سۄرمہٕ تہٕ گاہے بے گاہے ٲسۍ زِ لاگان۔ یہِ اوسُے تٔمۍ کس تام گۄسٲنِس ہیوٚتمُت۔ اتھ چھِ جان تٲثیٖر۔ یہِ چھِ خوابن پوشیٖدٕ تھاوان۔" مےٚ کَلے زٮ۪و تس سُنٛد یہِ واقعہ بوٗزِتھ۔ میٲنِس صحیفس گٔیہِ حرکت۔ میٖل وٲج أچھن ہٕنٛدۍ سمندرن چھٔلِتھ تہٕ شاہن ہُنٛد قٲفلہٕ تہِ دوٗریو۔ مےٚ دیُت نہٕ پتو لاکن وۄچھس اندر آسمانٕکۍ تاپٕلۍ تہِ ساتھ، تہٕ سۄرمہٕ روٗد اتھسٕے منٛز۔